اسے مردہ قرار دینے والا ڈپارٹمنٹ، وہ بھی گورنمنٹ ڈپارٹمنٹ ہے۔ میون مطالبہٕ اوس یِہوٚے حظ کہِ مےٚ دیٖتو ڈیتھ سرٹیفکیٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید سٲری دوست آسن ٹھیٖک۔ تہٕ دوستو، مےٚ چھُ یِوان برونٛہے اَسُن، وٕنہِ کوٚر نہٕ مےٚ ویٖڈیو سٹارٹے۔ اکھ ویٖڈیو کلپ یُس زبردست وایرل گٔے سوشل میٖڈیاہَس پٮ۪ٹھ، یُس زَن آیہِ ڈسٹرکٹ کۄپوارِ پٮ۪ٹھ۔ یہِ کَرٕ بہٕ تۄہہِ برٛونٛہہ کِنۍ شو تہِ۔ یعنی دوستو، اکھ نفر، أمِس سۭتۍ کیٛاہ واقعہ چھُ ڈسٹرکٹ کۄپوٲرِس منٛز گوٚمُت، یہِ چھُ بِچور پریشان۔ مسلہٕ کیٛاہ چھُ گوٚمُت؟ چوٗنٛکہِ تۄہہِ آسیو پتہ، اکھ سکیٖم چھِ، PM کسان سکیٖم چھِ، تَتھ تحت چھِ ساروٕنۍ تران 2000 پونٛسہٕ۔ تہٕ دوستو، أمِس چھِ ستھ قسطہٕ تٔرمٕتۍ، یعنی 7 رٮ۪تن چھِ أمِس پونٛسہٕ تٔرمٕتۍ۔ یتھ رٮ۪تس چھِنہٕ أمِس پونٛسہٕ تٔرمٕتۍ کِہیٖنۍ، یہِ چھُ گوٚمُت پریشان۔ پونٛسہٕ کیٛازِ چھِنہٕ تران؟ ساروٕے نا توٚر ٲٹھِم قسطہٕ، تہٕ مےٚ کیٛازِ توٚر نہٕ کِہیٖنۍ؟ تہٕ یہِ چھُ گوٚمُت ایگریکلچر ڈپارٹمنٹس پٮ۪ٹھ، تِمن چھُن ووٚنمُت مےٚ کیٛازِ چھِنہٕ پونٛسہٕ تران کِہیٖنۍ۔ تتہِ چھُکھ وُچھمُت ریٖزن یار، أمِس کیٛازِ چھِنہٕ پونٛسہٕ تران کِہیٖنۍ۔ تتہِ چھِ ہاوان یہِ نفر چھُ موٚمُت، نفر برٛونٛہہ کِنۍ زِندہ، یہِ پریشان یار۔ یہِ چھُ ونان بہٕ چھُس وٕنکیٚنس حالہِ حٲران، مےٚ دِیِو ڈیتھ سرٹیفکیٹ، مےٚ چھُنہٕ کینٛہہ ضوٚرتھے، مےٚ دِیِو صرف ڈیتھ سرٹیفکیٹ۔ تہٕ ویٖڈیو کلپ کرٕ بہٕ تۄہہِ برٛونٛہہ کِنۍ شو، اَمہِ برونٛٹھ چھُ تۄہہِ یِہوٚے گُزٲرِش، بٲے سُنٛد پیج چھُ کرُن فالو، یوٗٹیوب چینل چھِ کرٕنۍ سبسکرایب، ویٖڈیو چھُ کرُن زیادٕ سے زیادٕ شیئر۔ چلو تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویٖڈیو کلپ۔ مےٚ دِیِو ڈیتھ سرٹیفکیٹ۔ کپوارہ سے ایک انہونی خبر، زندہ انسان اپنے مرے ہوئے سرٹیفکیٹ کی مانگ کر رہا ہے۔ زندہ انسان کو مردہ قرار دینے والا ڈپارٹمنٹ محکمہ ایگریکلچر، اور زندہ انسان میرے بغل میں موجود ہے، اسے مردہ قرار دینے والا ڈپارٹمنٹ، وہ بھی گورنمنٹ ڈپارٹمنٹ ہے۔ حالانکہ انسان حال حیات ہے، زندہ ہے، لیکن کاغذوں میں اس کو مردہ دکھا رہے ہیں۔ یہِ حظ چھِ PM کسان حظ وَنان۔ اچھا۔ تہٕ ستھ قسطہٕ حظ ییٚلہِ مےٚ رٔٹۍ، تہٕ ییٚلہِ حظ ٲٹھِم ترٛووُکھ، سٔروے آو ٲٹھِم قسطہٕ حظ، تہٕ مےٚ آو نہٕ کِہیٖنۍ۔ بہٕ حظ ووٚتھُس گوٚوُس ایگریکلچر دفترس پٮ۪ٹھ حظ۔ مےٚ ووٚن ییٚمِس کہِ اگر مےٚ ستھ قسطہٕ تٔرۍ تہٕ ٲٹھِم کیٛازِ توٚر نہٕ مےٚ کِہیٖنۍ حظ؟ یِم ؤتھۍ تہٕ دوٚپُکھ، اَتھ آسہِ کینٛہہ پرابلم۔ مےٚ یہِ وٕچھتو پرابلم کیٛاہ چھِ۔ صحیح کَتھ، اگر پرابلم چھِ کینٛہہ، تہِ وٕچھتو چھِ کیٛاہ۔ ییٚلہِ حظ اَتھ چیکنگ کٔر، اَتہِ حظ ہووُکھ یِمو اِن ایکٹِو۔ ریٖزن حظ چھِ ڈیو ٹُو ڈیتھ حظ۔ تہٕ وٕچھِو، میون مطالبہٕ اوس یِہوٚے حظ کہِ مےٚ دیٖتو ڈیتھ سرٹیفکیٹ۔ اگر بہٕ ڈیتھ چھُس، مےٚ چھِ انشورنس کینٛہہ پالیسی حظ چلان۔ یہِ کوٗتاہ قسط اوسُے ژےٚ وٕنیُک یہِ چھُ بقایا؟ 2000 حظ۔ یِم چھِ، وٕچھ حظ، آز چھِ بٔہِم قسطہٕ حظ۔ ژٕ سونٛچ حظ، ؤہرِس چھِ ترٛےٚ قسطہٕ یِوان۔ یعنی کہِ ستھ قسطہٕ نِیِتھ۔ ستھ قسطہٕ نی مےٚ۔ وۄنۍ چھُ میون مطالبہٕ حظ، مےٚ اگر ہو سکتا ہے مےٚ زن آسہِ پالیسی انشورنس، لایف انشورنس چلان حظ، 5 لچھن ہٕنٛز سکیٖم، سُہ چھُ تران مٔرِتھ حظ۔ ترِ میٲنِس عیالس، بہٕ چھُس حالہِ حیات وٕنکیٚنس، بہٕ چھُس ڈیتھ ہومُت، مےٚ دیٖتو ڈیتھ سرٹیفکیٹ، بہٕ کرٕ انشورنس کلیم۔ دوستو، اتہِ چھِ اسُن یِوان، مگر اکہِ حساب چھُ یہِ شاکِنگ تہِ، یعنی اسُن چھُ یِوان یار، اتہِ کیٛاہ کرو؟ تُہۍ سوٗنٛچِو یار، بہٕ چھُس یِتھ پٲٹھۍ وٕنکیٚنس زِندٕ، ہُتہِ لیکھِ بیٚیہِ کانٛہہ ڈپارٹمنٹ کہِ یہِ نفر چھُ گُزریومُت، کاغذی حساب چھُس بہٕ گُزریومُت، یعنی بہٕ ہٮ۪کہٕ یتھ دُنیاہس منٛز تیٚلہِ کینٛہہ تہِ کٔرِتھ، کانٛہہ تہِ کرٛایم ہٮ۪کہٕ کٔرِتھ، ہُتہِ ونن سُہ چھُ گُزریومُت یار، یہِ کتہِ کرِ یہِ کرٛایم؟ کاغذی حساب چھُس بہٕ موٚمُت۔ یہِ چھِ بڑٕ دُکھٕچ کتھ، سمجھی چھِنہٕ یِوان اتھ متعلق کیٛاہ ونہٕ بہٕ۔ یہِ چھُ اکھ نفر یُس زن ڈسٹرکٹ کۄپواریُک چھُ روزن وول۔ أمِس چھِ ٲسمٕتۍ تران PM کسان تحت پونٛسہٕ، یہِ چھِ اکھ سکیٖم ییٚمہِ تحت ساروٕنۍ پونٛسہٕ چھِ تران، یُس زن سون PM چھُ، تٔمۍ سٕنٛدِ طرفہٕ چھِ یِم پونٛسہٕ یِوان ساروٕنۍ غریٖبن ہٕنٛدٮ۪ن اکاونٹن منٛز۔ تہٕ دوستو، أمِس چھِ ستھ قسطہٕ تٔرمٕتۍ، ٲٹھِم قسطہٕ چھُ اوترٕ ساروٕنۍ توٚرمُت، أمِس بِچٲرِس چھُنہٕ توٚرمُت کِہیٖنۍ، یہِ چھُ پریشان گوٚمُت۔ یہِ چھُ گوٚمُت ڈپارٹمنٹس پٮ۪ٹھ، یعنی ایگریکلچر ڈپارٹمنٹس پٮ۪ٹھ۔ تِمن چھُن ووٚنمُت، ساروٕنۍ نا تٔرۍ پونٛسہٕ، مےٚ کیٛازِ چھِنہٕ تران؟ تِمو چھُکھ چیک کوٚرمُت، اَتہِ چھُکھ کاغذی تحت وٕچھمُت کہِ تَتہِ چھُ ہاوان یہِ نفر چھُ گُزریومُت، یعنی یہِ چھُنہٕ یتھ دُنیاہس پٮ۪ٹھ کُنی۔ یہِ چھُ وَنان، مےٚ دِیِو ڈیتھ سرٹیفکیٹ، مےٚ چھِنہٕ ضوٚرتھے کِہیٖنۍ۔ باقی دوستو، ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شیئر، أمِس بٲیِس سۭتۍ گژھِ اِنصاف گژھُن، یعنی أمِس گژھِ ٲٹھِم قسطہٕ تہِ ترُن۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔